ییٚتہِ چھِ کالہٕ کران نکاح، صُبحن تضاد، کالہٕ نکاح، صُبحن فساد۔ Within 6 months or 1 year چھِ پٔر ایریا یہِ سروے کرنہٕ آمٕژ۔ اگر ژوڈرِس اندر 100 نکاح چھِ کرنہٕ یِوان 2025 منٛز کُنہِ ایریاہس منٛز، within 6 months or 1 year چھِ 100 منٛز 33 نکاح منقطع گژھان۔ 33 نکاحن چھُ عمر صرف 6 رٮ۪تھ پٮ۪ٹھ 1 ؤری۔ وجہ چھُ خاندرٕ وِزِ چھِ آسان بغاوت کٔرمٕژ اَسہِ پننِس معبوٗدِ برحق سٕنٛز۔ اَسہِ چھُنہٕ یاد آسان اسلام روٗدمُت۔ اَسہِ چھُ یِہوٚے وَنہٕ وَنا، تُمبکھ نٲرا، 18 سِنۍ، 20 سِنۍ آسان یاد روٗدمٕتۍ۔ سٲری چھِ تشویشناک صورتحال لبان، دپان سماج گوٚو خراب، معاشرٕ گوٚو خراب، رسم گوٚو، رواج گوٚو۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من السعادة: المرأة الصالحة، والمسكن الواسع، والجار الصالح، والمركب الهني، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبينا محمد وآله وصحبه أجمعين. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. ییٚتہِ یور کٔرۍتو تور کیُتھ سامان اِنسانو۔ کتھ دُنیاہس پتہٕ چھُ گوٚمُت دیوانہٕ اِنسانو۔ آمُت حقس چھُکھ وعدٕ دِتھ، تابع بہٕ روزے چون۔ ایفائے عہدُک وۄنۍ ژٕ کر تو پاس انسانو۔ کتھ دُنیاہس پتہٕ چھُکھ گوٚمُت دیوانہٕ انسانو۔ کتہِ بابہٕ آدم سۭتۍ کۭتیاہ ابنِ آدم ہٮ۪تھ۔ چوٚن موتہٕ پیالُن کیازِ چھُکھ مٔشران انسانو؟ چوٚن موتہٕ پیالُن کیازِ چھُکھ مٔشران انسانو؟ کتھ چھُکھ دپان یِم زر تہٕ زمیٖن، یہِ چھُ سورُے میون۔ یِہُنٛد یہِ گۄڈٕ اوس تِم کتہِ نادان انسانو۔ کتھ دُنیاہس پتہٕ چھُکھ گوٚمُت دیوانہٕ انسانو۔ سٲری حمد و ثنا، حمد و تعریف، بزرگی و برتری اللہ تعالیٰ سٕنٛدِ ذاتِ وحدتس حق، زیبا تہٕ شایع۔ تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن کُن درود و رحمت، درود و عظمت، درود و برکات بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدس و اطہرس پٮ۪ٹھ۔ اللہ تعالیٰ سٕنٛدِس گرس اندر چھِ مسلمانن ہُنٛد اکھ اطمینان بخش تعداد مجلس نکاحٕکہِ حوالہٕ وٕنکیٚنس شریک سپٕدمٕتۍ۔ اللہ تعالیٰ ہن چھِ تۄہہِ تہٕ مےٚ، among all the people، اکھ آنر تہٕ اکھ ہاینس، اکھ مقام، اکھ شرف، اکھ وقار، اکھ تھزر تہٕ اکھ عظمت عطا کٔرمٕژ۔ گرچہِ أسۍ سٲری چھِ اولادِ آدم، مگر اولادِ آدمو منٛز چھُ عند اللہ سُہ صاحب محبوب، ییٚمِس اللہ تعالیٰ ہن دینِ اسلامٕچ نعمت عظمیٰ چھِ عطا کٔرمٕژ۔ تتہِ چھُ ہٲیِتھ صحیح مسلم کہِ حوالہٕ، قد افلح من اسلم۔ یِمو عربی پوٚرمُت آسہِ، ییٚلہِ فعلِ ماضیَس پٮ۪ٹھ لفظِ قد چھُ گژھان استعمال، اتھ اندر چھُنہٕ روزان شک و شبہٕچ گُنجٲیش کینٛہہ۔ اکھ گوٚو، he will be success، بیٛاکھ گوٚو، he has been succeed۔ اکھ گوٚو سُہ گژھِ کامیاب، بیٛاکھ گوٚو سُہ گوٚو کامیاب۔ اللہ تعالیٰ ہن چھُ تۄہہِ تہٕ مےٚ وعدٕ کوٚرمُت، قد افلح من اسلم، بتحقیق گوٚو سُہ انسان کامیاب ییٚمِس اسلامٕچ نعمت کٔر اللہ بزرگ و برترن عطا۔ یہِ نعمت چھِ اَسہِ سارنٕے۔ نو ڈاوُٹ کہِ we have different school of thought, but ultimately we represent himself as Muslim. أسۍ سٲری چھِ مُسلمان۔ پتہٕ سکوٗل آف تھاٹ کیٛاہ آسہِ، ڈزنٹ میٹر۔ یہِ چیٖز چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ کانٛہہ سپرمیسی، نہ چھِ کانٛہہ یوٗنیٖک چیٖز ییٚمہِ سۭتۍ أسۍ پنُن کرائٹیریا کرو ٹُوٲرڈٕس مُسلِم پنُن پیش۔ بہٕ ہسا چھُس تۄہہِ منٛز یوٗنیٖک وَن۔ اسہِ سارنٕے چھِ اللہ تعالیٰ ہن اسلامٕچ عظیٖم نعمت کٔرمٕژ عطا۔ پتہٕ یُس یہِ فقہن ہُنٛد اختلاف، یہِ چھُ قرونِ اولیٰ پٮ۪ٹھ۔ قرونِ اولیٰ پٮ۪ٹھ روٗد سانٮ۪ن علماء کرامن، یِمن ڈیپتھ قرآن و سنتس پٮ۪ٹھ کینٛژن مسٲیلن اندر روٗز ڈِفرنس آف اوپینین، مگر یہِ چھُنہٕ چانہِ تہٕ میانہِ خٲطرٕ نہ دوٗرُک سبب، نہ ڈِوجن کرنُک اجازت، نہ أکِس اکھ کرٹِسزم کرنُک اجازت، نہ أکِس اکھ اوورٹیک کرنُک اجازت۔ اسہِ سارنٕے چھِ کامن کینٛہہ چیٖز یِمو سۭتۍ أسۍ داخلِ اسلام چھِ۔ تِمن منٛز چھُ کلمہ طیب، کلمہ اسلام تہٕ کلمہ حق۔ اتھ چھِ ترٛےٚ ناو: کلمہ طیب، کلمہ اسلام تہٕ کلمہ حق۔ ییٚمۍ یہِ زون، ییٚمۍ یہِ مون، ییٚمۍ یہِ عملو، سُہ گوٚو مُسلمان۔ اتھ لا الہ الا اللہ پرنس چھِ ستھ شرائط۔ محمد رسول اللہ صلی اللہ علیہ وسلم پرنس چھِ ترٛےٚ شرائط۔ یِم گوٚبٕرۍ میٲنۍ پٔرمٕتۍ لیکھمٕتۍ، یِم تھاون یاد۔ ییٚلہِ أسۍ یِم 10 شرائط زاننٕچ کوٗشِش کرو، تیٚلہِ چھِ أسۍ کلمُک حق ہٮ۪کان نکھٕ وٲلِتھ۔ نتہٕ گوٚو بقولِ علامہ، زباں سے گر کیا توحید کا دعویٰ تو کیا حاصل، بتِ پندار کو بنایا ہے خدا تو نے تو کیا حاصل۔ سورہ محمد ییٚلہِ أسۍ پران چھِ، تتہِ چھُ ہٲیِتھ فاعلم، پس جان لو، فاعلم انہ لا الہ الا اللہ۔ میٲنۍ گوٚبٕرۍ، کٔرِن تھوڑا غور، چونکہ یہِ چھُ پوٚرمُت لیوٚکھمُت علاقہٕ۔ ییٚتہِ چھُ میون برادر تہِ ہلال صٲب، یِم چھِ میٖڈیاہَس سۭتۍ کران، یِمن چھُ ایکسپوجر، تۄہہِ چھُ میانہِ کھۄتہٕ زیادٕ ایکسپوجر تہٕ ڈیپتھ، تۄہہِ چھُ میانہِ کھۄتہٕ زیادٕ وِجن، تہٕ اتھ چھِ أسۍ ونان ٲخٕر راہ اشارہ کافی۔ یُس کلمہٕ ژےٚ تہٕ مےٚ چھُ پوٚرمُت، اگر یہِ چانہِ تہٕ میانہِ کردارٕکۍ پٲٹھۍ ہُمن گژھِ ہے تقاضہٕ پرنُک، تِم تہِ پرہن۔ مےٚ کُن تھٲیزِ خیال، یُس کلمہٕ ژےٚ تہٕ مےٚ چھُ پوٚرمُت، اگر یِتھے پٲٹھۍ یِیہِ ہُمن وننہٕ، یِمن ژٕ جٲہِل چھُکھ ونان، تِمن تہِ گژھِ ہے نہٕ یُتھ کلمہٕ پرنس اعتراض۔ مگر تِمن ٲس پتہ، ییٚلہِ أسۍ لا الہ الا اللہ پرو، پتہٕ کیٛاہ چھِ اَمِکۍ تقاضہٕ؟ چو می‌گویم مسلمانم بلرزم۔ علامہ اقبال ونان، چو می‌گویم مسلمانم بلرزم۔ مےٚ چھُ پننِس پانس مُسلمان ونُن سٮ۪ٹھاہ خوف گژھان، سٮ۪ٹھاہ ڈر گژھان کہ دانم مشکلاتِ لا الہ را۔ یہِ لا الہ الا اللہ پرنہٕ پتہٕ یِم مصٲیب، مشکلات تہٕ تقاضہٕ چھِ آمٕتۍ، تِم ییٚلہِ بہٕ زاننٕچ کوٗشِش چھُس کران، پتہٕ چھُ مےٚ پننِس پانس مُسلمان ونُن سٮ۪ٹھاہ خوف گژھان۔ یِمنٕے مُسلمانن چھُ رۄب ونان خطبہ نکاحس منٛز، دپان چھُکھ، یا ایھا الذین آمنو، اے کورِ مالیو، اے گوٚبرٕ مالیو، یِہوٚے ایمان تہٕ کلمہٕ چھُ رۄبن تۄہہِ عطا کوٚرمُت۔ وۄنۍ ییٚلہِ یہِ کلمہٕ تۄہہِ پوٚروا، تیٚلہِ کیٛاہ سا کٔرِو؟ اتقوا اللہ حق تقاتہ۔ تیٚلہِ کھوٗژزیو، particularly in the time of happiness, in the time of marriage ceremony، امہِ ساتہٕ کھوٗژزیو پرٹِکیوٗلرلی پننِس پروردگارس۔ دُشمن چھُ خطرناک، یِکوٹ، سُہ چھُ ابلیس۔ سُہ ونیو، ہشہِ کٔنٛڈ دِیِو، نۄشہِ کٔنٛڈ دِیِو، ڈیکوریشن کٔرِو، چھکرِ بچہِ أنِو، گٮ۪وَن وٲلۍ أنِو، رسم کٔرِو، بدعت کٔرِو، رٮ۪واج کٔرِو۔ تٔمۍ چھُ تَمے دۄہ اللہ تعالیٰ ہس پرمِشن موٚنگمُت۔ گوٚبرو آسہِ قرآن پوٚرمُت۔ ییٚمہِ دۄہ رۄبن سُہ تَمہِ مدٕ وول، ییٚلہِ تٔمِس رۄبن ونیو، اسجدوا لآدم فسجدوا الملائکہ، کٔرِو آدم صٲبس برونٛہہ کنہِ سجدٕ، یہِ چھُنہٕ آدم صٲبس سجدٕ کرُن، یہِ چھُ بو گژھُن towards the order of Almighty Allah۔ یہِ چھُ حُکمس برونٛہہ کنہِ جُکُن یُس تۄہہِ اللہ تعالیٰ ہن کوٚر۔ یِتھ پٲٹھۍ أسۍ کعبۃ اللہس کُن چھِ وٕنکیٚنس رۄخ کران، أسۍ چھا کعبس جُکان کِنہٕ رۄبس؟ کعبس چھِنہٕ أسۍ جُکان، أسۍ کٔمِس چھِ جُکان؟ البتہٕ یہِ بنیو رب العالمیٖنن ماٹھ، دوٚپُن سٲری گژھن گژھٕنۍ قبلہٕ رو۔ یہِ چھُ شرائطِ نمازن منٛز۔ اگر نہٕ قبلہٕ رو أسۍ پنُن پان کرو، سٲنۍ نماز چھنہٕ قبوٗل۔ یِتھے پٲٹھۍ ووٚنُن، آدم صٲب گوٚو تۄہہِ برونٛہہ کنہِ ماٹھ اکھ، تۄہہِ چھُ رۄب سٕنٛدِس حُکمس برونٛہہ کنہِ گژھُن سجدٕ ریز۔ فسجدوا الا ابلیس، ساروٕے کوٚر سجدٕ مگر ابلیسن کوٚر نہٕ۔ رۄبن کیٛاہ فرمووُس؟ رۄبن فرمووُس، قال فانک من الرجیم، ژٕ گوٚکھ وۄنۍ ریجیکٹڈ ون، ژٕ گوٚکھ وۄنۍ مردوٗد، ژےٚ کٔر نہٕ اللہ تعالیٰ سٕنٛدِس حُکمس فرما بردٲری۔ قال انظرنی الی یوم یبعثون۔ ابلیس چھُ ونان، رۄبا، وۄنۍ دِ مےٚ برابر ٹِل ڈومز ڈے، ٹِل قیامت، اوٚتام دِ مےٚ وۄنۍ ژٕ زِندٕ روزنُک موقعہٕ، مہلت۔ قال انک من المنظرین۔ اے ابلیس، گژھ، ژےٚ گٔیی قیامتس تام مہلت، مگر کرکھ کیٛاہ؟ قال فبعزتک لأغوینہم اجمعین۔ أکِس أکِس نۄقطس، اگر نہٕ ژیر پہم گژھِ، بہٕ دِمہٕ ہا تۄہہِ واریاہ ٹایم آز، کیٛازِ یتھ علاقس منٛز آس بہٕ شاید گۄڈٕنِکہِ لٹہِ مسجد شریفس منٛز۔ امہِ برونٛہہ چھُس بہٕ آمُت کینٛژن خطبہٕ نکاحن اندرٕ کنہِ، مگر مسجد منٛز آس بہٕ شاید گۄڈٕنِکہِ لٹہِ۔ آز دِمہٕ ہا تۄہہِ بہٕ واریاہ ٹایم، مگر ژیر گوٚو، پژھٮ۪ن تہِ چھُ دوٗر واتُن، مےٚ تہِ چھُ دوٗر واتُن، تہٕ مگر کینٛہہ لمحات چھِ برداشت کرٕنۍ۔ کٔرِوا؟ کٔرِو انشاءاللہ۔ ییٚلہِ ابلیسس آو وننہٕ، ژےٚ گوٚوُے قیامتس تام مہلت، امہِ پتہٕ ووٚنُس رۄبِ کایناتن، ژٕ کیٛاہ کرکھ؟ قال فبعزتک لأغوینہم اجمعین۔ رۄبا، مےٚ چھُ چانہِ عزتُک قسم۔ کٔمۍ سٕنٛدِ عزتُک؟ ییٚلہِ ابلیسس پیٚیہِ قسم ہاونٕچ ضروٗرت، تٔمۍ کٔمۍ سٕنٛز ہٲو؟ ییٚلہِ أسۍ ہاوان قسم، أسۍ کیٛاہ ہاوان؟ کۄٹھِچ دٕرے۔ أسۍ کیٛاہ ہاوان؟ مٲلۍ سٕنٛز دٕرے، ماجہِ ہٕنٛز دٕرے چھِنہ ہاوان؟ اَسہِ کیٛاہ آو وننہٕ؟ من حلف بغیر اللہ، یوٚت نہٕ مےٚ بغٲر بیٚیہِ کٲنٛسہِ ہُنٛد قسم ہٲیِو، ییٚلہِ قسم ہاونٕچ ضروٗرت، اگر مےٚ بغٲر ہٲووٕ بیٚیہِ کٲنٛسہِ ہُنٛد قسم، تیٚلہِ بنیوٕ تُہۍ شرک کرن والٮ۪ن منٛز۔ یہِ کُس ونان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر 750 ؤرین توٚگ نہٕ وُنہِ میٲنِس مُسلمانس قسم تہِ ہاوُن۔ قال فبعزتک، مےٚ چھُ چانہِ عزتُک قسم، لأغوینہم اجمعین۔ یِم چٲنۍ بندٕ کرکھ بہٕ سٲری گمراہ۔ یِمن ہاو بہٕ سبز باغ، تتھ چھِ ونان أسۍ وِشفُل تھنکنگ، فالس تھنکنگ۔ وقالوا لن يدخل الجنة إلا من كان هودا أو نصارى تلك أمانيهم قل هاتوا برهانكم إن كنتم صادقين۔ یہوٗدیو تہِ ووٚن، نصاراو تہِ ووٚن، أسی یوت گژھو جنتس۔ آز چھِ ژٕ تہٕ بہٕ تہِ ونان، بہٕ یوت گژھٕ جنتس، مےٚ یوت چھِ کتھ فکرِ تٔرمٕژ، بہٕ یوت گوس اعتقاد وول۔ پتہٕ ییٚلہِ کریکٹر وٕچھن أمِس دعوے دار سُنٛد، پتہٕ کیٛاہ آسہِ أمِس ناو؟ حنفی، شافعی، مالکی، حنبلی، کیٛاہ آسہِ أمِس ناو؟ مگر ییٚلہِ أمِس سٕنٛدِس خانٛدرس کُن نظر تراوان، معاف کٔرۍزیو مےٚ، ہنسی آتی ہے مجھے حضرت انسان پر، ہنسی آتی ہے مجھے حضرت انسان پر۔ ییٚلہِ أمِس مُسلمانس چھُ خانٛدر آسان، یہِ چھُ ونان ایٖمانس تہٕ اسلامس، لگیو بلایہِ، ژٕ چھُکھ مےٚ ٹوٹھ، مگر اسلام صٲبا، دۄن ترٛٮ۪ن دۄہن روز ژٕ میانہِ گرِ نٮ۪برٕ کنی۔ ژٕ اژِ ہکھ اندر، مگر اتہِ کرے نہٕ میٲنۍ پۄپھ قبوٗل، اتہِ کرے نہٕ میون مول قبوٗل کینٛہہ، اتہِ کرے نہٕ میٲنۍ بیٚنہِ قبوٗل کینٛہہ۔ پریکٹِکلی چھِ آز أسۍ خانٛدرس پٮ۪ٹھ ونان اسلامس، یوٚتام بہٕ خانٛدر مۄکلاو، توٚتام روز ژٕ نٮ۪برٕ کنۍ۔ پتہٕ کرٕ بہٕ بیٚیہِ بحث ہونزرِس اندر، زُہٲمِس اندر، ژوڈرِس اندر، باقٕے جاین کرٕ بہٕ بیٚیہِ بحث۔ مگر ییٚلہِ خانٛدر، امہِ ساتہٕ روٗزِ نہٕ ژٕ میٲنِس گرس اندر۔ امہِ ساتہٕ گوٚو غٲرن ہُنٛد رسم، امہِ ساتہٕ گوٚو رٮ۪واج، امہِ ساتہٕ گٔے بدعت تہٕ خرافات۔ تیُتھ لباس چھِ سانہِ کورِ لاگان خاندرس پٮ۪ٹھ۔ مےٚ ہیٚیِس بٕڑس، وۄنۍ چھُس بہٕ بُجرس کُن پکان، تُہۍ تہِ چھِو پکان۔ 60 وُہرِس بُزرگس تہِ چھُ ایمان متزلزل گژھان، ییٚلہِ سُہ خاندرس پٮ۪ٹھ کورِ ہُنٛد لباس چھُ وٕچھان، مستوراتن ہُنٛد لباس چھُ وٕچھان، تِمن چھُنہٕ آسان برابر پردٕ۔ یہِ کیٛاہ؟ اَسہِ چھا خاندرس پٮ۪ٹھ آمُت فریڈم دِنہٕ، آزٲدی دِنہٕ؟ تۄہہِ چھُ اَمہِ دۄہ اسلام پننہِ گرِ نٮ۪بر کٔڑِتھ ویسٹرن کلچر، یورپن کلچر اپناوُن۔ شاید تٔر نہٕ کتھ فکرِ 750 ؤرین۔ Napoleon says, "If you control brain of the Muslim, then no need to war with weapon." اس کو ہم عربی میں غزوہ فکریہ کہتے ہیں اور انگریزی میں اس کو انٹلیکچوئل وار کے نام سے ہم جانتے ہیں۔ اس وقت جو وار چل رہا ہے، وہ فکری یلغار کے نام سے ہم جانتے ہیں۔ چٲنۍ تہٕ میٲنۍ فکر چھِ ہائی جیک کرنہٕ آمٕژ آن بُکس، بائی نیم روٗدِن یہِ مسلم، مگر بائی کریکٹر گژھِ نہٕ یہِ مسلمان روزُن۔ ییٚلہِ أمِس خاندر آسہِ، أمِس گژھِ عزت باسُن، ییٚلہِ یہِ غٲرن ہُنٛد تہذیب و تمدن اپنایہِ۔ أمِس گژھِ اسلام باسُن خاندرٕ وِزِ پننِس پانس منٛز بیکوٲرڈ۔ یہِ گژھِ دپُن، اسلامس دِمہٕ نہٕ بہٕ پننہِ خاندرٕ وِزِ جاے۔ پریکٹیکلی چھُنہٕ مسلمان از خاندرس پٮ۪ٹھ اسلامس دِوان جاے۔ تیٚلہِ آسہِ ہے نہٕ یہِ حالت کینٛہہ، یۄس از کٔشیٖرِ اندر چھِ حالت۔ کالہٕ نکاح، صُبحن تضاد، ڈرگ ایڈکشن پتہٕ یُس برننگ ایشو چھُ دوٚیِم کٔشیٖرِ منٛز، سُہ کیٛاہ چھُ؟ میڈیا ہم سے زیادہ جانتے ہیں۔ ہائی کورٹ سے لے کے لوئر کورٹ تک چیک کیجیے، جو سب سے زیادہ کیسز اس وقت پینڈنگ نظر آ رہے ہیں، وہ میاں بیوی کے وہاں پہ معاملات نظر آ رہے ہیں۔ ییٚتہِ چھِ کالہٕ کران نکاح، صُبحن تضاد، کالہٕ نکاح، صُبحن فساد۔ Within 6 months or 1 year چھِ پر ایریا یہِ سروے کرنہٕ آمٕژ۔ اگر ژوڈرِس اندر 100 نکاح چھِ کرنہٕ یِوان 2025 منٛز کُنہِ ایریاہس منٛز، within 6 months or 1 year چھِ 100 منٛز 33 نکاح منقطع گژھان۔ 33 نکاحن چھُ عمر صرف 6 رٮ۪تھ پٮ۪ٹھ 1 ؤری۔ وجہ چھُ خاندرٕ وِزِ چھِ آسان بغاوت کٔرمٕژ اَسہِ پننِس معبوٗدِ برحق سٕنٛز۔ اَسہِ چھُنہٕ یاد آسان اسلام روٗدمُت۔ اَسہِ چھُ یِہوٚے وَنہٕ وَنا، تُمبکھ نٲرا، 18 سِنۍ، 20 سِنۍ آسان یاد روٗدمٕتۍ۔ سٲری چھِ تشویشناک صورتحال لبان، دپان سماج گوٚو خراب، معاشرٕ گوٚو خراب، رسم گوٚو، رٮ۪واج گوٚو۔ اوترٕ پٮ۪ٹھ ؤنۍ مےٚ دۄیہِ ترٛیٚیہِ لٹہِ، تۄہہِ تہِ ونہو یہِ کتھ۔ دوٚپُکھ، ییٚتہِ پٮ۪ٹھ پہلگام واقعہ گوٚو، تتہِ پٮ۪ٹھ گٔے فاینانشلی کمزوری۔ بہٕ چھُس نہٕ اتھ سۭتۍ اتفاق کران کینٛہہ۔ کٔشیٖرِ گٔے نہٕ تتہِ پٮ۪ٹھ فاینانشلی کمزوری۔ دپان، یِہُس چھُنہٕ کارٕبارٕے، بزنس گٔے ٹھپ۔ بہٕ چھُس نہٕ اتھ سۭتۍ اتفاق کران کینٛہہ، کیازِ ییٚتہِ پٮ۪ٹھ پہلگام واقعہ گوٚو، رسم ہُریووا کِنہٕ کم گوٚو؟ سیُن ہُریووا کِنہٕ کم گوٚو؟ سیُن ہُریووا کِنہٕ کم گوٚو؟ ییٚتہِ چھِ نفر 100، 200، کٔژ ہتھ آسن؟ ؤلِو أسۍ خاندار، بہٕ تہِ چھُس وۄنۍ خاندار۔ مےٚ چھُ والد صٲب زِندٕ، عمرِ کٔرنس برکت تُہنٛدٮ۪ن والدینن سان۔ بہٕ چھُس نہٕ تٔمِس تھی زیادٕ کلام ہٮ۪کان کٔرِتھ کینٛہہ، یہِ چھِ سارنٕے پتہ۔ مگر بہٕ تہِ چھُس تھوڑا وۄنۍ بُجرس کُن پکان۔ ؤلِو آز کرو جامع مسجد ہانجوراہس منٛز أسۍ خاندار وعدٕ، ییٚلہِ أزکہِ بعد اَسہِ نکاح آسہِ، أسۍ کرو ژورے ژورے سِنۍ۔ کروا؟ ماننیوا خاندارنہِ؟ چوب ما دِنیو؟ خاندارنہِ ما دِیَن چوب یورٕ گٔژھِتھ؟ ؤلِو أسۍ کرو نہٕ أزکہِ بعد زوٗل کینٛہہ، نہ لاگو گٮ۪وَن وان، نہ لاگو رسم تہٕ رٮ۪واج۔ أسۍ کرو یۄس اَسہِ ڈایریکشن دِنہٕ چھِ آمٕژ according to Quran and Sunnah، تِتھَے پٲٹھۍ کرو نکاح۔ تیار چھا؟ تیار چھا؟ این خیال از تو محال است و جنون۔ قرآنن ووٚن سورہ رعدس منٛز، ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔ Everyone wants to change the environment, but no one changes himself. ہر کوئی چاہتا ہے ماحول گوٚژھ تبدیل گژھُن، مگر ماحول کمہِ سۭتۍ گژھِ تبدیل؟ ییٚلہِ أسۍ گژھو۔ أسۍ چھا پنُن پان تبدیل کرنہٕ خٲطرٕ تیار؟ یہِ چھِ مسجدن منٛز لڑٲے، بہٕ رلاو نہٕ ییٚمِس سۭتۍ کھۄر کینٛہہ۔ یہِ چھِ ماہِ رمضانس منٛز ٲٹھن تہٕ 20ن پٮ۪ٹھ لڑٲے۔ خاندرٕ وِزِ چھُ أکسٕے ترٛامہِ آسان حنفی اہل حدیث بِہِتھ، اکھ اکھ رِستہٕ چھُ حنفی تہٕ اہل حدیث بۄن کُن والان۔ اللہ تعالیٰ چھُ بہتر۔ ٹھیلہٕ چھُ تُلان حنفی تہِ سۭتۍ، اہل حدیث تہِ سۭتۍ۔ گٮ۪وَن وول چھُ آسان حنفی سٕنٛدِ گرِ تہِ تہٕ اہل حدیث سٕنٛدِ گرِ تہِ۔ رسم چھُ آسان حنفی سٕنٛدِ گرِ تہِ تہٕ اہل حدیث سٕنٛدِ گرِ تہِ۔ یہِ چھُنہٕ کھۄر رلاونہٕ خٲطرٕ أسۍ تیار کینٛہہ۔ باقٕے چھُ اَسہِ سورُے کُنُے۔ أسۍ چھِ مسجدن منٛز پنُن پان بایفرکیٹ کران، یہِ گوٚو ہُہ تہٕ ہُہ گوٚو۔ ییٚمہِ ساتہٕ پریکٹِکلی ٲس ضروٗرت، تَمہِ ساتہٕ چھِنہٕ أسۍ نہ حنفی اُتران، نہ چھُ اہل الحدیثٕے اُتران۔ رۄب دَپان، کر مےٚ ترٛوومَکھ ییٚتہِ یَلہٕ، ولا تموتن الا وانتم مسلمون۔ مَرُن ہا چھُے، ہے کورِ مالیا، ہے گوٚبرٕ مالیا، امام صٲبا، مَرُن چھُے، مرنہٕ پتہٕ گوٚژھُکھ بُتھ دیُن لایق آسُن در دربارِ حضرت اللہ۔ ییٚمہِ اُمتٕکۍ 70,000 گژھن بلا حساب جنتس۔ کرکھ نا از یتھ جماعتس پنُن فضل، کرکھ نا اسہِ تہِ تِمن منٛز شٲمِل۔ رسول اللہ صلی اللہ علیہ وسلمو کوٚر دعا، پروردگارا اتھ ہُرراو۔ فرموس، پرٛٮ۪تھ أکِس سۭتۍ آسن بیٚیہِ 70,000۔ پرٛٮ۪تھ أکِس سۭتۍ آسن۔ یہِ کوٚر دعا رسول اللہ صلی اللہ علیہ وسلمو۔ پتہٕ کوٗتاہ بنہِ یہِ تعداد؟ یہِ چھُ اربن منٛز بنان۔ مگر علامہ اقبال چھُ أکِس جایہِ رۄبس کران زارٕ پار، دپان چھُس، ور حسابم را تو بینی ناگزیر۔ اڑیو ووٚن، گر حسابم را تو بینی ناگزیر۔ پروردگارا، اگر نہٕ بہٕ یِمن 70,000 منٛز چھُس، یِم ژٕ بلا حساب عذاب ترٛایہِ ہیٚکھ جنتس، اگر مےٚ حساب لگہِ، مگر اکھ فضل کٔرۍ زِ مےٚ پٮ۪ٹھ، از نگاہِ مصطفیٰ پنہاں بگیر، میون یہِ نامۂ اعمال ہٲوزِ نہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ؟ تِم ونن، مےٚ چھُ راتس چانہِ خٲطرٕ ووٚدمُت، مگر میانہِ دُنیا منٛز نیرنٕچ ٲس تٲڑ۔ ژےٚ چھُتھ تہِ سورُے مٔشرومُت، یہِ ژےٚ کردار تہٕ گُفتار دِژاوُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ چھُکھ رسمن تہٕ رٮ۪واجن ہُنٛد غلام بنیومُت۔ یہِ چھُ گۄڈٕنِچ آیہِ۔ رۄب دپان، نکاح کرن والیو، کھوٗژِو پننِس رۄبس، غلط کٔرۍزیو نہٕ۔ دُشمن چھُو خطرناک، سُہ کرناوِ غلط۔ بوے لٲگِتھ یی، مام لٲگِتھ یی، پِتٕر لٲگِتھ یی، یار لٲگِتھ یی، دوس لٲگِتھ یی۔ نہ سا وۄنۍ چھے کُنی کوٗر، وۄنۍ چھُے کُنُے نیٚچُو۔ نہ سا ژےٚ چھے سوسایٹی اندر عزت، چون خاندر گژھِ الگٕے آسُن، اتہِ گژھِ بیٚیہِ سٕنٛدِ کھۄتہٕ علاوٕے پہم آسُن۔ یہِ گوٚو گۄڈٕنیُک آیہِ۔ دوٚیمِس آیَس منٛز چھُ وۄنۍ خاندر تاران فِکرِ، نکاح تاران فِکرِ رۄب۔ یا ایھا الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها۔ تھوٚد تہٕ بوٚڑ چھُو نہٕ کٕہٕنۍ، نہ کورِ مولٕے تہٕ نہ گوٚبرٕ مولٕے، نہ ییٚتھَس بیٚہنہٕ وول تہٕ نہ ییٚتھَس بیٚہنہٕ وول۔ مول تہِ کُنُے، موج تہِ کُنی۔ مول چھُو سارنٕے آدم علیہ السلام، موج چھو حوا علیہ السلام۔ یِمنٕے نِش کٔرۍمو مرد تہٕ مستورات پٲدٕ۔ پتہٕ بنٲونو مختلف قبیلن تہٕ زٲژن اندر۔ یِم قبیلہٕ تہٕ زٲژ ٲس تعارف حٲصِل کرنہٕ خٲطرٕ، یِم ٲسۍ نہٕ معیار۔ مگر دل کے پھپھولے جل اٹھے سینے کے داغ سے، اس گھر کو آگ لگی ہے گھر کے۔ از چھےٚ یِم زٲژ تہٕ قبیلہٕ تعارف کِنہٕ یہِ چھُ از معیار؟ یہِ چھُ معیار از بنومُت۔ از چھُ گۄڈٕنیتھ ذات وٕچھان، قبیلہٕ وٕچھان۔ از چھُ گۄڈٕنیتھ سوسایٹی اندر أمۍ سُنٛد سوشل سٹیٹس وٕچھان۔ ادٕ چھُ خاندر یِوان کرنہٕ۔ یتھ ترجیح ٲس دِنۍ، سُہ کوٚر اسہِ نظر انداز، سُہ کوٚر باے پاس۔ تتہِ آیا وننہٕ، دیٖن وٕچھزیو لڑکس تہِ تہٕ لڑکی تہِ۔ نماز چھا پران؟ روزٕ چھا تھاوان؟ قرآن چھُنا پوٚرمُت؟ اخلاق چھُسا بہتر؟ ذکر و اذکار چھسا؟ کردار چھُسا؟ از کیٛاہ چھُ وٕچھان؟ مال، شکل، ذات، قبیلہ۔ رب دپان، یہِ ذات تہٕ قبیلہٕ ٲس نہٕ مےٚ بنوومُت معیار خٲطرٕ کینٛہہ، یہِ اوس پہچان۔ یہِ گوٚو ڈار صٲب، یہِ گوٚو مشتاق صٲب، یہِ گوٚو فاروق صٲب، یہِ گوٚو ہلال صٲب، یہِ گوٚو فاروق صٲب۔ یہِ اوس مےٚ تھوٚومُت تۄہہِ اکھ پننہِ جایہِ تعارُف تہٕ پہچان۔ نتہٕ ٲسوٕ تُہۍ مالہِ تہِ کُنی، ماجہِ تہِ کُنی۔ ربن چھُ یِمنٕے دۄن نِش پٲدٕ کٔرمٕتۍ۔ آز چھُہن یِموٕے اولادِ آدمو منٛز تُلان سفینہ کوٗر، بیٚیہِ چھُہن تُلان میون گوٚبُر۔ أمِس کیٛاہ ناو ٲسۍ؟ اشفاق صٲب۔ یِم چھُہوکھ رلاوان، یِم بنے آز پانہٕ ؤنۍ شریٖکہِ حیات۔ مگر یِم کٔمۍ رلٲے؟ مولوی صٲبن پوٚر خطبہ نکاح، بیٚیہِ کوٚرُن ایجاب قبول۔ یِمن رلاون وول چھُ پروردگار۔ یِم کر چھِ رلاونہٕ آمٕتۍ؟ سُہ تہٕ ژٕ، بہٕ، أسۍ ٲسۍ تَمہِ نِش بے خبر، نتہٕ اوس یہِ تَمہِ دۄہ رلاونہٕ آمُت اشفاق صٲب تہٕ سفینہ کوٗر، ییٚمہِ دۄہ ربن تقدیٖر چھُ بنوومُت۔ تقدیٖر چھُ ربن دُنیا بناونہٕ برونٛٹھ 50,000 ؤری بنوومُت۔ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، لڑکہٕ آسہِ اشفاق صٲب، لڑکی آسہِ سفینہ، نکاح سپدِ 20 ربیع الثانی 1447 ہجری، 9 اکتوبر 2005 عیسوی، برٛٮ۪سوار آسہِ، نکاح پرن وول آسہِ پھلٲنۍ، گواہ آسہِ پھلٲنۍ، ولی آسہِ پھلٲنۍ، خطبہ نکاحس اندر آسہِ پھلٲنۍ پھلٲنۍ حٲضِر۔ یہِ اوس تٔتھۍ تقدیٖرس منٛز لیکھِتھ، یُس تقدیٖر ربن انسٲنیتس چھُ 50,000 ؤری برونٛہہ بناونہٕ آمُت۔ أتھۍ تقدیٖرن، امی تقدیٖرن رلٲے یِم میٲنۍ زٕ گوٚبٕرۍ۔ رب دپان، یہِ رشتہٕ کوٚروٕ مےٚ عطا، وۄنۍ کٔرۍزیو اتھ رشتس دۄہ کھۄتہٕ دۄہ ترٛےٚ چیٖز عطا۔ اکھ گوٚو مودت، بیٚیہِ گوٚو سکوٗن، بیٚیہِ گوٚو رحمت۔ ترٛےٚ چیٖز چھِ نکاحٕکۍ مقصد۔ ومن آیاتہ ان خلق لکم من انفسکم ازواجا۔ میانٮ۪ن نِشٲنین منٛز چھِ بٔڑ نِشٲنی، مےٚ کٔر مردس نِشی أمۍ سُنٛد جورٕ پٲدٕ۔ مرد بوٗزِن خصوٗصی، مردٕ سٕنٛز لڑکانہِ تل آیہِ یہِ جورٕ پٲدٕ کرنہٕ۔ لڑکانہِ تہِ زٕ حصہٕ، ہیٚرِم تہٕ بٔنِم حصہٕ۔ ہیٚرمہِ حصہٕ نِش آیہِ یہِ خاتوٗن پٲدٕ کرنہٕ۔ مردس آیہِ نصیحت کرنہٕ، یہِ چھے کٔروٕڈ، یہِ چھے ۂج، یہِ کٔرۍزٮ۪ن نہٕ زیادٕ سٹریٹ کرنٕچ کوٗشِش۔ اگر یہِ سیوٚد کرنٕچ کوٗشِش کٔرٕتھ، یہِ گژھِ بینڈ۔ یہِ چھِ مردس نصیحت۔ یہِ چھے ناقص الدین، یہِ چھے ناقص العقل۔ مردن یِوان وننہٕ، خاندارِنۍ چھے دیٖنن تہِ چانہِ کھۄتہٕ کمزور، عقلن تہِ چانہِ کھۄتہٕ کمزور۔ یہِ کٔرۍزٮ۪ن نہٕ زیادٕ سٹریٹ کرنٕچ کوٗشِش کینٛہہ۔ اگر کٔرٕتھ، یہِ گژھِ بینڈ۔ بینڈ کیٛاہ حض گوٚو؟ فرمووُکھ، ساقطها الطلاق، تیٚلہِ پیٚیہِ نکاحس طلاق۔ یِژھ یہِ ربن پٲدٕ چھِ کٔرمٕژ، أمِس کٔرۍزِ تٔتھۍ فٲیدٕ تُلنُک کردار، گُفتار تہٕ رفتار پیش۔ زیادٕ لٲگۍزِ نہٕ پننہِ خاندارنہِ گز۔ شخص گوٚو فریاد ہٮ۪تھ فاروق اعظمس نِش رضی اللہ تعالیٰ عنہ، خاندارِنۍ چھَنہٕ مانان کینٛہہ۔ سُہ ووت فاروق اعظم سٕنٛدِس دروازس نِش رضی اللہ تعالیٰ عنہ۔ اتہِ وٕچھِن فاروق اعظمس سۭتۍ خاندارِنۍ تیزر کران۔ یہِ ژوٚل دروازٕ پٮ۪ٹھٕے واپس۔ فاروق اعظمن وٕچھ کُس تام چھُ آمُت تہٕ سُہ ہیوٚتُن نیرُن رضی اللہ تعالیٰ عنہ۔ أمۍ سوٗز أمِس نفر، یہِ نیہُن واپس۔ فرموو، "ژٕ کیٛازِ درٛاکھ دروازٕ پٮ۪ٹھٕے؟" دوٚپُن، "بہٕ کیٛاہ حض وَنہٕ پَنُن مسلہٕ؟ ییٚمۍ مسلن بہٕ روٚٹمُت، تٔمی مسلن ژٕ تہِ روٚٹمُت۔ مےٚ تہِ خاندارِنۍ تیزر کران، بہٕ آیاس پننہِ خاندارِ ہُنٛد مسلہٕ ہٮ۪تھ ژےٚ نِش، خاندارِنۍ ژےٚ سۭتۍ تہِ تیزر کران۔" فاروق اعظمن دوٚپُس، "تعال، وَلہٕ پَکھ برونٛٹھ، اجلس، بیٚہہ پتھر۔" فرمونس، "بوز، زٕ وقت یِم ژوٚٹ بتہٕ تیار آسان کرُن، سۄ کس کران؟" یِہوٚے۔ فرمونس، "پلو یُس چھلُن آسان، گرٕچ کٲم یۄس آسان، سۄ کس کران؟" یِہوٚے۔ "چانٮ۪ن اولادن کُس سبب بنان جنم دِنُک؟" یِہوٚے۔ "چانٮ۪ن تہٕ میانٮ۪ن اولادن کُس دۄن ؤرین دۄد چاوان؟" یِہوٚے۔ "لِوُن کٔمِس؟" أمسٕے۔ "ڈُوُن کٔمِس؟" أمسٕے۔ "رنُن کٔمِس؟" أمسٕے۔ سٲرٕے کٲم أمسٕے۔ ییٚلہِ یہِ یوٗتاہ سانہِ خٲطرٕ کران، پتہٕ اگر أمِس کُنہِ ساتہٕ تُل تراوس منٛز گژھِ نشیب و فراز، یہِ پزِ اسہِ مردن برداش۔ بس یِہوٚے ٲس نصیحت۔ امہِ پتہٕ چھُنہٕ أمِس مردس خاندارنہِ سۭتۍ دوبارٕ اختلاف گوٚمُت۔ صُبحن چھُ یہِ وۄتھان بانگہِ برونٛہہ، چانہِ خٲطرٕ تھاوان گرم آب، گرم تریش، چاے تہِ تیار، واٹر بوتل تہِ بسترس اندر، بستر تہِ یِہوٚے بِچھاوان، بہٕ تہِ گامُک، تُہۍ تہِ گامُک، کِچن تہِ أمۍ سٕے، گُپُن تہِ أمۍ سٕے، چاروٲے تہِ أمۍ سٕے۔ صُبحٲے ہونزرِ یتھ سڑکہِ پٮ۪ٹھ آسان سکوٗل بیگ تہٕ لنچ باکس ہٮ۪تھ یِہوٚے پرٛاران پننِس بچس سکوٗل بسہِ۔ از چھِ سٲرٕے کٲم أمۍ سٕے۔ پتہٕ اگر أمِس سِنِس منٛز، بتس منٛز، چایہِ منٛز آسہِ گوٚمُت نوٗن مسالہٕ کم یا زیادٕ، بہٕ خۄجہِ چھُس یِوان خۄفتن پٔرِتھ، پتہٕ چھِسس دپان، شِکس لدن ہٕنٛدۍ چھکھ، ژےٚ چھُے نہٕ نوٗن تگان برابر تھاوُن، ژےٚ چھُے نہٕ بتہٕ تگان رنُن۔ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، اگر مرد آسہِ دیٖندار چیک کرُن، یہِ کمہِ سۭتۍ کرِہُن؟ کمہِ سۭتۍ؟ ریش چھُ پرٛٮ۪تھ کٲنٛسہِ مردس تھاوُن، چھُس نہ تھاوُن؟ بیٚیہِ چھُ زیوٗٹھ تھاوُن، ژھوٚٹ ووٚٹ چلہِ نہٕ تتہِ، تتہِ چھُ یَلہٕ ترٛاوُن۔ یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ مردس۔ گۄڈو ہیوٚر چھُ تھاوُن پرٛٮ۪تھ کٲنٛسہِ مردس یزار تہٕ پتلون۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ما اسفل من الکعبین فہو فی النار۔ یۄس گۄڈو بۄن آسی مردہ، سۄ ہن زالی کتھ منٛز؟ جہنمس منٛز پروردگار۔ کلس پٮ۪ٹھ گٔژھ ٹوٗپۍ آسٕنۍ سارنٕے۔ پتہٕ یہِ میون گوٚبُر چھا لۄکُٹ یا بوٚڑ؟ البتہٕ یِمن مسجدن منٛز یِم ٹوپہِ تھاونہِ، یہِ چھُنہٕ صحیح کینٛہہ، کیازِ یہِ ٹوٗپۍ، یہِ چھُ باسان یِہوٚے مذاق ہیوٗ۔ اگر یہِ ٹوٗپۍ ہٮ۪تھ دپو أمِس مردس ہووُر گژھِ، گژھِ ہا؟ گژھِ حظ؟ اتھ کۭژاہ چھِ آسان مل؟ لہذا گژھِ پانے انٕنۍ رۄپیہِ 100، 200 ٹوٗپۍ اصل پہم، سۄ گژھِ تھاوٕنۍ کلس پٮ۪ٹھ۔ یہِ چھُ نٮ۪ماز، یہِ چھُ پانٛژھ وقت کمپلسری، یتھ چھُ فنڈامنٹل، یہِ چھُ پِلر آف the اسلام، اتھ کرِ نہٕ انکار۔ مگر یِہوٚے چھےٚ دیٖن۔ تتہِ چھُ ہٲیِتھ، خیرکم خیرکم لأہلہ۔ اگر مرد آسہِ چیک کرُن، یہِ گژھِ نہٕ ریشہِ سۭتۍ چیک کینٛہہ، یہِ گژھِ نہٕ نٮ۪مازو سۭتۍ یوت چیک کینٛہہ۔ أمۍ سٕنٛز سرٹیفکیٹ دی أمۍ سٕنٛز خاندارِنۍ۔ اگر خاندارنہِ دوٚپ، یہِ چھُ مےٚ سۭتۍ رُت، محمد رسول اللہ صلی اللہ علیہ وسلم فرماوان سنن ترمذی کہِ حوالہٕ، تٔمۍ سٕے مردس دیٖزیو سرٹیفکیٹ با اخلاق آسنُک، ییٚمِس متعلق خاندارِنۍ گوٲہی، ییٚمِس متعلق خاندارِنۍ گوٲہی دی، یہِ چھُ برونٛٹھمِس صفس نٮ۪ماز پران، پتہٕ چھُ اورٕ یِوان، پتہٕ چھُ لیکھ ژاران، ظُلم کران، تہٕ پتہٕ چھُ مےٚ سۭتۍ زیادتی کران۔ ییٚمہِ کھۄتہٕ ٲسۍتن یہِ زیوٗٹھ ریش، برونٛٹھمِس صفس ٲسۍتن فرض علاوٕ 20 رکٲژ نوافل پران، با اخلاق دیُت نہٕ اسلامن قرار۔ یتھ کیٛاہ چھِ ونان؟ یتھ چھِ ونان أسۍ قلم۔ رسول اللہ صلی اللہ علیہ وسلم اوس یِتھ پٲٹھۍ رٹان پنُن مسواکِ مبارک دستِ مبارکس منٛز۔ کتھ منٛز؟ دستِ مبارکس منٛز۔ تِمن ٲسۍ 12 نکاح، 11 آس آزاد، اکھ ٲس کنیز۔ نو آس ایٹ اے ٹایم، نو نکاح ٲسۍ ایٹ اے ٹایم محمد رسول اللہ۔ ژےٚ تہٕ مےٚ کٔژ چھِ؟ اکھ۔ ژورن تام چھُ اجازت، جواز۔ ژور ہٮ۪کو أسۍ تھٲیِتھ بیک وقت، ہٮ۪کو نہ تھٲیِتھ؟ کِنہٕ یہِ واز پرو نہٕ؟ پروا کِنہٕ نہٕ؟ نہ، پرُن چھُ۔ کیازِ چھُ پرُن؟ یہِ چھُ قرآن، یہِ چھُ قرآن۔ فانکحوا ما طاب لکم من النساء مثنی وثلاث ورباع۔ مستوراتن سۭتۍ کٔرِو نکاح، گۄڈٕ دۄن سۭتۍ، پتہٕ ترٛٮ۪ن سۭتۍ، پتہٕ گۄڈٕ کٔژ چھِ تیٚلہِ؟ زٕ۔ یہِ چھِ قرآنٕچ ترتیٖب۔ پتہٕ ترٛےٚ، پتہٕ چھُ لاسٹس، فَإِنْ خِفْتُمْ أَلَّا تَعْدِلُوا فَوَاحِدَةً۔ وۄنۍ اگر نہٕ دۄن، ترٛٮ۪ن، ژورن سۭتۍ ہیٚککھ جسٹس کٔرِتھ، انصاف کٔرِتھ کینٛہہ، تیٚلہِ کٔژ چھِ؟ تیٚلہِ گٔے اَکٲے۔ ییٚتہِ چھِ کٲشِرۍ وَنان، مولوی صٲب، کیٛاہ حظ چھُکھ زٕ وَنان؟ اَکہِ اوٚنمُت بہٕ تالہِ کِنۍ، دوٚیِم چھَنہٕ، اَکہِ واتنومُت بہٕ خبر کوٚت، ژٕ چھُکھ مےٚ دوٚیِم۔ مگر یہِ چھِ چٲنۍ تہٕ میٲنۍ تھیوری، یہِ ما چلہِ؟ ییٚتہِ چھُ 30 ؤری خاندارِنۍ گُزران یا خاندار گُزران، تٔمِس چھِ بچہِ زٕ آسان زٲمٕتۍ، یہِ واز چھُ ضروٗری پرُن۔ تٔمِس چھِ پتہٕ دپان، وۄنۍ چھکھ ژٕ کٕمن پتہٕ؟ أمِس چھِ 70 ؤری عمر، 30 ؤری عمرِ منٛز چھِ أمِس خاندارِنۍ گُزریمٕژ یا خاندار گُزریومُت، زٕ بچہِ چھِ أمِس زٲمٕتۍ، زٕ بچہِ چھِ أمِس۔ أمِس کیٛاہ رِشتہٕ وۄنۍ وَنان؟ وۄنۍ چھَپ ژٕ کۄمن؟ یہِ چھا اسلام کِنہٕ یہِ چھِ جہالت؟ یہِ چھِ جہالت۔ کیازِ ابن مسعود چھُ فرماوان رضی اللہ تعالیٰ عنہ، اگر یہِ کنفرم آسہِ، I have only 10 days remain in my life. I don't like. بہٕ چھُس نہٕ زٕہٕے پسند کران، اگر مےٚ 10 دۄہ آسن زندگی ہٕنٛدۍ باقٕے، 10 دۄہن تہِ روزٕ بہٕ بے نکاح، 10 دۄہن تہِ کرِ خاندارِنۍ عبداللہ ابن مسعود۔ مگر ییٚتہِ چھُ تُلناوان 40 ؤرین مۄنڈُس، 30 ؤرین مۄنڈُس۔ پتہٕ چھِس دپان، أمۍ کوٚرُے سخ صبر، أمۍ کوٚرُے سخ۔ ہتا یا لوگُتھ ژےٚ مظہرس تہٕ تاونس، أمِس ہا کوٚرُتھ ژےٚ ظُلم، أمِس ہا اوس اسلامن ووٚنمُت، یہِ سرپوش تھٲیزِ پننِس کلس پٮ۪ٹھ قٲیِم تہٕ دٲیِم۔ بہرحال، یہِ چھُ وۄنۍ دوٚیِم سوال۔ یِتھ پٲٹھۍ اوس رٹان مسواکہِ مبارک، یِمو 12 گرواجنیو منٛز اگر کٲنٛسہِ گژھِ ہے تہِ اپ ڈاوُن، نشیب و فراز، یِتھ پٲٹھۍ اوسُس مسواکہِ مبارکس سۭتۍ ونان، ییٚمہِ سۭتۍ کرہاے بہٕ زیٖر، اے زوجا، ییٚمہِ سۭتۍ دِمہٕ ہاے بہٕ پنشمنٹ، سزا، مگر خوف چھُم، اگر مےٚ مسواکہِ مبارکس سۭتۍ گرواجنہِ کٔر زیٖر، پگاہ پرٛژھم اتھ متعلق میدانِ محشرس منٛز ذاتِ پاکہِ۔ سُہ مرد کیٛاہ وَنہِ پننِس پانس دیندار، یُس لیٚکے تُلان تہٕ لیٚکے ترٛاوان، یُس چوبہٕ تُلان تہٕ چوبہٕ ترٛاوان، کالہٕ تہِ ژٔنٛڈ، صُبحن تہِ ژٔنٛڈ۔ از کوٗتاہ تشدد چھُ، گریلوٗ تشدد۔ بہٕ کرٕ نہٕ اِنکار، بہٕ چھُس اکھ داعی اکھ، منٛزٕ چھِ کوٗرٕے تِژھ بنان، یۄس خاندارس زہر کھیاوناونہٕ خٲطرٕ چھِ مجبوٗر۔ سۄ چھِ زہر کھیاوناوان پننِس خاندارس، سۄ چھِ تٔمِس دوٚیمہِ دۄہ ونان، مےٚ چھَنہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی بِہُن، نیر۔ وۄنۍ چھِ کوٗرٕے نیران تِژھ، مگر عموٗمی طور چھِ سانٮ۪ن کورٮ۪ن سۭتۍ گریلوٗ تشدد کرنہٕ۔ بہٕ چھُس اکھ لۄکُٹ داعی اکھ، مےٚ کۭتیاہ کیسٕے چھِ ہفتس یِوان، مےٚ چھُ اطہر صٲب سۭتۍ آسان، شعیب صٲب سۭتۍ آسان، بہٕ چھُس منٛزٕ پتہٕ فونس پٮ۪ٹھ روب تہِ کران۔ وُنہِ اوسُس بہٕ اورٕ پکان، مےٚ اوس وۄنۍ صدرِ محترم تہِ سۭتۍ۔ ییٚلہِ بہٕ بٔچرِ پٮ۪ٹھ یور آس، وُنۍ آو اکھ مسلہٕ اکہِ علاقُک، سُہ حض چھُ شاید ژٕ زانان مولوی صٲب، بہٕ حض وَنَے سُہ کیٛاہ چھُ مےٚ کران، تٔمۍ کۭژاہ زیادتی کٔر مےٚ۔ اِنسان چھُ پتہٕ پنُن پان سمجھان غیر محفوٗظ، مےٚ کیٛازِ سوزا یہِ کوٗر ذاتِ پاکہِ حضرت اللہ جل شانہ محمد رسول اللہ صلی اللہ علیہ وسلم ووٚن دُنیا منٛز نیران نیران، فرموو، "استوصوا بالنساء خیرا"، تُہۍ مرد چھِو تیٚلہِ ایٚکسیپٹیبل تہٕ ایپرِشیبل تہٕ دیندار، ییٚلہِ تُہۍ پننٮ۪ن خاندارنٮ۪ن سۭتۍ کٔرِو رُت سلوٗک۔ میانیو عزیزو، میانیو شفیقو، محمد رسول اللہ صلی اللہ علیہ وسلم اوس چانٮ۪ن تہٕ میانٮ۪ن ماجن سۭتۍ واریاہ زیادٕ رُت سلوٗک کرن وول۔ اکھ چیٖز ونہو تہٕ تمہِ پتہٕ کرو انشاءاللہ ترٛیٚیِم آیت تہٕ أتھۍ سۭتۍ اختتام۔ عائشہ فرماوان، 12و منٛز ٲسٕس بٕے اوت انہٲرِش۔ یِم باقٕے 11 آسہٕ، تِمن ٲسۍ زٕ زٕ نکاح، ترٛےٚ ترٛےٚ نکاح۔ انہٲرِش ٲس اکٲے، تٔمِس کیٛاہ اوس ناو؟ عائشہ رضی اللہ تعالیٰ عنہا۔ دپان، تُہنٛز موج ٲس تیٖژاہ اِنوسٮ۪نٛٹ، مےٚ اوس نہٕ تگان اوٹ تہِ مانٛڈُن، مگر بہٕ تہِ اوسُس کوٗشِش کران اوٹ مانٛڈنٕچ۔ ژھاوٕج ٲس اَسہِ گرِ، سۄ ژھاوٕج ٲس یِوان، سۄ ٲس نِوان اوٹٕے چھکرٲیِتھ۔ اورٕ اوس تشریٖف مُبارک اَنان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ ٲسٕس لۄکٕٹ، مےٚ اوس آسان آرام پیوٚمُت۔ اورٕ اوس یِوان دعوت دِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم ٲسۍ تھٔکۍمٕتۍ آسان، مگر اَتہِ ٲس نہٕ آسان ژوٚٹ تیار۔ عقل چھِ وَنان، عائشہ کٔرِہُن بیدار، دٔپِہُس، "اوٹ مانٛڈ تہٕ ژوٚٹ کر تیار۔" مگر اخلاقِ مُبارک چھُ وَنان، أمِس حض چھُ آرام، محض کرُن بیدار۔ پننہِ دستِ مُبارک ٲسۍ اوٹ مانٛڈان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ کران پننہِ دستِ مُبارک ژوٚٹ تیار۔ ییٚلہِ ژوٚٹ ٲس تیار گژھان، پتہٕ ٲسۍ کران میانہِ ماجہِ بیدار، "وۄتھ، ژوٚٹ تھٲوٕے تیار سید المرسلین صلی اللہ علیہ وسلم۔" کٔشیٖرِ کیٛاہ گوٚو؟ یُس آز ہیلپنگ ہینڈ کرِ پننہِ خاندارنہِ پیش، تٔمِس کیٛاہ چھِ ونان؟ یُس آز خاندارنہِ ساتھ دِ گرِچٮ۪ن کامٮ۪ن منٛز، تٔمِس کیٛاہ ناو دیُتُکھ ییٚتہِ؟ نہ حض، تہِ وننو، میٖڈیا چھُنہ وۄنۍ، تہِ ونو نا۔ ییٚتہِ گوٚو سُے اصل یُس گۄگل کھالہِ۔ کیٛاہ کھالہِ؟ چوب کالہٕ تہِ تہٕ نہ، نہ۔ خاندارنہِ رٔچھہُکھ، خاندارنہِ اسنٲیہُکھ، خاندارنہِ گِنٛدنٲیہُکھ۔ رسول اللہ صلی اللہ علیہ وسلم اوس صحابن ونان، "تۄہہِ کوٚروا انہرشہِ سۭتۍ کِنہٕ تۄہہِ کوٚروٕ طلاق شُدہ یا مۄنٛڈِ سۭتۍ؟" أکۍ صحابین دوٚپ، مےٚ کوٚر مۄنٛڈِ سۭتۍ، تٔمِس چھُ خاندار گُزریومُت۔ فرموس، انہٕ ہرشہِ سۭتۍ کٔرۍ زِ۔ دوٚپُن، تَمہِ سۭتۍ کیٛاہ حظ؟ فرموس، سۄ گِنٛدِ ہے ژےٚ سۭتۍ، ژٕ گِنٛدِ ہٮ۪کھ تٔمِس سۭتۍ۔ ییٚلہِ خاندر کٔرِو پننٮ۪ن بچن، یِمن دِیِو گِنٛدنہٕ پننٮ۪ن خاندارنٮ۪ن سۭتۍ، یِمن دِیِو اسنہٕ پننٮ۪ن خاندارنٮ۪ن سۭتۍ، یِمن دِیِو لسنہٕ پننٮ۪ن خاندارنٮ۪ن سۭتۍ۔ مگر خاندارنہِ تہِ تھٲیِن یاد، میانیو ہانجوٗرا چو کوریو، ییٚمۍ سٕنٛدِس ڈٮ۪کس مڈنہٕ آیوٕ، یُس چون سرتاج بنیو، محمد رسول اللہ صلی اللہ علیہ وسلم ہن کٔر أکِس خاتوٗنہِ نصیحت، ییٚلہِ تٔمۍ عرض کوٚر، مےٚ ؤنۍ تو خاندار کٔمِس چھِ ونان؟ فرمونس، هو جنتك ونارك، خاوندٕے چھُے چانہِ جنتُک فٲصلہٕ کرن وول، خاوندٕے چھُے چانہِ جہنمُک فٲصلہٕ کرن وول۔ دوٚپُن، مےٚ تٔرِو کتھ فکرِ۔ فرموس، خاندار رٲضۍ، جنت دی پروردگار، خاندار ناراض، خۄفتن پرتہٕ، مغرب پرتہٕ، عصر پرتہٕ، نفل پرتہٕ، تہجد پرتہٕ، اشراق پرتہٕ، مگر ییٚلہِ سلام پھیرن یہِ میٲنۍ کوٗر، أمِس چھُ اسلام دپان نماز گٔیہِ واپس۔ یہِ چھِ سُلہِ ؤژھمٕژ، أمۍ چھُ پوٚرمُت مردٕ سٕنٛدِ کھۄتہٕ زیادٕ نفل، مگر اسلام چھُس دپان نفل تہِ گوٚوُے واپس، فرض تہِ گوٚوُے واپس، سنت تہِ گوٚوُے واپس۔ یہِ چھِ اسلامس کُن رجوع کران، مےٚ کیازِ نہٕ رکوع، قیام تہٕ سجدٕ قبوٗل؟ أمِس چھُ وننہٕ یِوان، خاوند چھُے ناراض۔ کُس چھُے ناراض؟ کتھ پٮ۪ٹھ؟ توٚنٛدرس پٮ۪ٹھ ٲسٕے ژوٚٹ، آز ونو گیسس پٮ۪ٹھ چھُے بتہٕ، سیُن تہٕ چاے، یپٲرۍ کوٚرُے خاوندن آلو۔ رسول اللہ صلی اللہ علیہ وسلم میانہِ کورِ کران نصیحت، دپان چھُس، اگر توٚنٛدرس پٮ۪ٹھ ژوٚٹ آسی، سۄ دٔزِن، مگر خاوندٕ سٕنٛدِس آلوس لٲگۍ زِ نہٕ ژیر۔ اگر ژیر لوگُتھ، خاوند روٗد گنٹس، أڑِس گنٹس، چانہِ دیری کہِ وجہ، چانہِ ڈِلے کرنہٕ کہِ وجہ ناراض۔ ییٖتِس کالس خاوند ناراض، تیٖتِس کالس چھے عرشہِ تہِ ناراضگی۔ اگر اتھ حالتس منٛز گُزرییکھ، پنُن خاوند اوسُے ناراض، اسلام چھُ دپان، جنتُک دٲخلہٕ چھنہٕ کتھٕے، جنتُک مُشُک تہِ دِیس نہٕ ذاتِ پاکہِ حضرتِ اللہ۔ ٲخری آیت تہٕ أتھۍ سۭتۍ دعا تہٕ اختتام، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ با ایمانو، کورِ مالیو، گوٚبرٕ مالیو، نکاح برونٛٹھ چھُ رشتہٕ جوڑنہٕ وِزِ چھُ پانہٕ ؤنۍ کمٹمنٹ، ایگریمنٹ، قول و قرار کوٚرمُت۔ دوٚپمُت چھُ، أسۍ پکو سادگی سان۔ دوٚپمُت چھُ کورِ مٲلِس، اَسہِ چھُنہٕ کِہیٖنۍ ضروٗرت، نکاحس زٕے خرچہٕ، ولیمہ تہٕ مہر۔ نکاحس کٔژ خرچہٕ؟ کورِ مٲلِس نہٕ کٕہٕنۍ خرچہٕ۔ مگر افسوس، ییٚتہِ چھا کٔشیٖرِ منٛز کورِ مٲلِس خرچہٕ زیادٕ کِنہٕ گوٚبرٕ مٲلِس؟ أمِس کٔمۍ ووٚن یہِ؟ کورِ مٲلِس چھُنہٕ کٕہٕنۍ خرچہٕ، نکاحس چھِ زٕے خرچہٕ، اکھ گوٚو ولیمہ، بیٚیہِ مہر۔ یہِ کٔمِس چھُ کرُن؟ کورِ مٲلِس چھِ صرف کوٗر دِنۍ۔ کورِ مٲلۍ سٕنٛدِ گرِ چھُے نہٕ رننُک کنسپٹ، باراتُک کنسپٹ۔ کانٛہہ تہِ مولوی صٲب، کانٛہہ تہِ عٲلِم، کانٛہہ تہِ زانن وول دین ثٲبت کٔرِتھ، در زمانۂ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ صحابیس اوس نکاح آسان، سُہ اوس گژھان 50 نفر ہٮ۪تھ بارات۔ گژھان اوسا؟ کانٛہہ چھا گوٚمُت 50 نفر ہٮ۪تھ بارات؟ یہِ کتہِ آو یہِ بارات؟ ییٚتہِ چھُ واریاہ چیٖز غٲرن ہٕنٛدۍ، تِمن منٛز چھُ یہِ تہِ غٲرن ہُنٛدُے۔ تِم چھِ تھالس منٛز تھاوان توٚمُل، شمع زٲلِتھ، موم بٔتۍ زٲلِتھ۔ ییٚلہِ تِم مہرِنۍ چھِ انان، پتہٕ چھِس دپان، کھۄرٕ سۭتۍ دِ دکہٕ اتھ تھالس، ژٕ ژایکھ ریٖزِق ہٮ۪تھ اندر۔ امہِ منٛز روٚٹ کٲشِرۍ، یہِ چھِ مہرنہِ کھۄرس تل ماران، دُزوٚنگ یا ژُزوٚنگ، کٹھ یا کۄکر پوٚت۔ یِتھے پٲٹھۍ روٚٹُن یہِ تہِ۔ باراتُک کنسپٹ چھُے نہٕ شریعتس منٛز۔ شریعتن ووٚن، ولیمہ کٔرِن گوٚبرٕ مول، سُے پرٛژھِن کورِ مٲلِس، کورِ مٲلِس چھُ کوٗر دِنۍ بس۔ مگر ییٚتہِ چھِ واریاہ نکاح پران، یِم زن مایکن پٮ۪ٹھ پران، بڑٮ۪ن بڑٮ۪ن علماہن انان، گۄڈٕنیتھ چھِ سخ دیندٲری ہاوان، پتہٕ ییٚلہِ رٮ۪تھ کھنٛڈ چھُ گُزران، پتہٕ چھِ أمِس کورِ مٲلِس ونان انڈایریکٹلی کورِ ہٕنٛدِ ذٔریعہٕ، وۄنۍ بستر جوڑا انہِ ہٮ۪کھ تہٕ پانسٕے روزِ ہے۔ وۄنۍ اگر سۄنہٕ وسا تہِ انہِ ہٮ۪کھ تہٕ پانسٕے روزِ ہے۔ وۄنۍ اگر LCD تہِ انہِ ہٮ۪کھ تہٕ پانسٕے روزِ ہے۔ مگر رۄب چھُ دپان، قولوا قولا، ژےٚ چھُتھ دوٚپمُت کِہیٖنۍ ہٮ۪مَے نہ۔ یہِ کیٛاہ دِیی؟ 25 ؤرِین رٔچھِن پنٕنۍ کوٗر، پوشو پٮ۪ٹھ پھِرنٲوٕن، جسمُک اکھ انگ چھُ دِوان یہِ کورِ مول أمِس گوٚبرٕ مٲلِس۔ مےٚ اوسُے نہٕ لۄکچارس منٛز قسمِ اللہ فکرِ تران، یہِ بوے تہٕ یہِ مول، یہِ موج، یہِ مام کیٛازِ چھُ اَمہِ ساتہٕ اوٚش ہاران، ییٚمہِ ساتہٕ کورِ چھِ رۄخصتی؟ پتہٕ ییٚلہِ بہٕ گرِکیو سوٗزُس پرنہِ، پتہٕ ییٚلہِ مےٚ تہِ سیٖرت پٔر، مےٚ ووٚن، ییٚلہِ فاطمہس چھِ ٲسمٕتۍ تیار کران، چشمانِ مبارک چھِ نرم گٔمٕتۍ محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ پتہٕ توٚر مےٚ بالغ گژھنہٕ پتہٕ فکرِ، یہِ چھُ مول، مام، پیٚتٕر، بوے تہٕ موج آسان فکر مند۔ یہِ چھِ مےٚ پوشو پٮ۪ٹھ پھِرنٲومٕژ 25 ؤرین تہٕ 30 ؤرین۔ وۄنۍ گوٚژھُس اتہِ قدردان میلُن۔ وۄنۍ گوٚژھُس اتہِ قدردان میلُن۔ توے کوٚر کورِ متعلق اعلان محمد رسول اللہ صلی اللہ علیہ وسلم ہن، "فاطمة بضعة مني، فمن أكذبها فقد أكذبني، ومن أكذبني فقد أكذب الله۔" اے علی رضی اللہ تعالیٰ عنہ، مےٚ وٲنٛس ژٕ چھُکھ ابو جہل سٕنٛزِ کورِ سۭتۍ یژھان دوٚیِم نکاح کرُن، مگر یاد تھاو، فاطمہ چھُ میانہِ جگرِ مبارکُک ٹُکڑٕ۔ ییٚمۍ فاطمہس واتنو تکلیف، تٔمۍ واتنو تکلیف محمد رسول اللہ صلی اللہ علیہ وسلمس۔ ییٚمۍ رسول اللہ صلی اللہ علیہ وسلمس تکلیف واتنو، تٔمۍ واتنو تکلیف کٔمِس؟ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ دُنیا منٛز نیران نیران فرمو رسول اکرم صلی اللہ علیہ وسلمو، "لا تكرهوا البنات فإني أبو البنات۔" یِمن کورٮ۪ن ٲسۍزیو نہٕ نِچ نظرِ وٕچھان، یِمن ٲسۍزیو قدردان بنان۔ کورِ مول چھُ پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ قول و قرار کٔرۍزیو برابر۔ "يصلح لكم أعمالكم"، اعمالن تہِ اصلاح، "ويغفر لكم ذنوبكم"، گۄنہن تہِ مغفرت۔ "ومن يطع الله ورسوله فقد فاز فوزا عظيما"۔ یُس اطاعت کرِ ربس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ یتھ نکاحس کٔرِن کامیٲبی عطا، مودت عطا، محبت عطا، رحمت عطا، شفقت عطا، خوشحٲلی عطا، خیر و بلٲیی عطا، میچھر عطا، زیچھر عطا۔ یِہنٛدِ مَرِ یِم تہِ تِمن اولادِ صالح۔ پننیو بزرگو چھُس ذمہ دار ٹھہرومُت۔ کینٛہہ بچہِ چھِ یِم وینٹِلیٹرس پٮ۪ٹھ وٕنکیٚنس چھِ بیمارِ ہٕنٛدِس حالتس منٛز، تکلیف کِس حالتس منٛز، تِمن کٔرِن شفایہِ کاملہ۔ ییٚمہِ گامہٕ کٮ۪ن بیمارن سان، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن سان، نرِ مزوٗرن کٔرِن یٲری، تاجر پیشن کٔرِن یٲری، مُلٲزِم پیشن کٔرِن یٲری۔ یُس یہِ باغاتن یُہُس نۄقصان سپُد، یِمن زمیٖندارن کٔرِن غیبی مدد پروردگار، یِمن نانگارن کٔرِن غیبی مدد، تُجارن کٔرِن پنُن مدد، عیال بارن کٔرِن پنُن مدد، یِم پٔرِتھ لیکھِتھ میٲنۍ گوٚبٕرۍ بے روزگار، یِمن کٔرِن رُت روزگار عطا۔ یِمن دۄشوٕنی خاندانن منٛز تہٕ تۄہہِ منٛز یِم سٲنۍ احباب و اقارب گُزریمٕتۍ، تِمن کٔرِن قبر پرنور، لحد کٔرنکھ پرنور۔ پروردگارا، لرِ لرِ کرُکھ جنت عطا۔ پروردگارا، ییٚلہِ اسہِ نِکھ اسہِ تہِ کٔرزِ مغفرت، یِم اسہِ دٲنِستہٕ گۄناہ تِمن تہِ کٔرزِ مغفرت، نادٲنِستہٕ گۄناہ تِمن تہِ کٔرزِ مغفرت۔ یہِ سورُے قوم چھُ روحٲنی طور بیمار، جسمٲنی طور بیمار۔ ژٕ چھُکھ شفا سوزن وول، سانٮ۪ن روحٲنی بیمارٮ۪ن کر شفا، جسمٲنی بیمارٮ۪ن کر شفا، سٲنِس قرضس کر نکھوت، سٲنۍ ہم تہٕ غم کر دور، سٲنۍ پریشٲنی کر دور۔ یتھ سٲرسٕے ملتس چھِ وٕنکیٚنس ناو وِرٕ گٔمٕژ، اے نایہِ تار دِنہٕ والہِ، دِکھ نا آز سانہِ ملت چہِ وِرٕ گٔمژِ نایہِ تار، کرکھ نا پُرسکوٗن زندگی عطا، خوشحال زندگی عطا، امن و شانتی ہٕنٛز زندگی عطا۔ پروردگارا، اسہِ سارنٕے ہٕنٛز پریشٲنی کر دور، نوتوٲنی کر درگُزر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. ما قلت شيئا فمن الله، وما أخطأت فهو مني ومن الشيطان الرجيم.